سید الشہداء ونکس پن نظریہ ونان تھی حسین نبر کن کران یہ تہند امام حسین سہ نظریہ یت پہ سہ شہید گو سرزمین کربلا کن آج تھی ساسن مز نیران تھوان پن نظریہ اہم پن سسٹم یسان دنیا ون یمہ جنجال من کت کن نیرو یہ سی اعلان یمن مارن یمن لائن نا ادکم لائن شنگ مت لائن بس یقین تھی ہوں مے غلط ثابت کر بس یقین تھوان ات پہ کہ یہ جوان پرمت لکھمت صاحب فکر یم آزادی مجلسن من آزادی کران نوحہ خانی کران مرثیہ خانی کران یہ انسانیت اساس مگر بی طریق یل بہ فکر کران یہ توقع اس نش توقع پہ اتران کھین اس اتران تک یعنی اکھ نفر تہ من یہ گھس بن مرکز امید بنام فلان آ یہ امید کن تہ فیلڈس من تھی زندگی امام سجاد علیہ الصلاۃ والسلام پریو تھی وچو سہ باوجود کہ یہ نفرت ات خاندان ست باوجود کہ یوتاہ پروپگنڈا ات خاندان خلاف باوجود کہ تمام حکومت ات خاندان خلاف مگر امید اکوئے سہ گو علی ابن الحسین علی ابن الحسین پنن نہ وپرن اخ واقع کران رحبر معظم ات کتاب مز بیان سہ تاریخس مز لکھت البتہ مے دو طریقہ یہ واقعہ پورمت یہ بیان کران سہ بنی امین عبد الملک یا ولید ابن عبد الملک سندس زمانس من چونکہ کرنسی اس پوسہ یہ سکہ یہ روم پہ رومن کور بند تم یوت باج ہیو سو مسلمان ولیدن بلائی تمام اکنامس دپن ہے وہ ورنہ وہ کیا کرو تم ہیک نہ کنہ فیصلس پہ وات کت کن بناو پن سکہ یہ گو بحث تم مز وت کی نفر دپک وہ کیا بن دس ہے اس ہاں کنے ات نتیجہ نیران کہین دپک تیل گھو تمن نش امید امہ امت دس کم مک اہل بیت تت کس تک علی ابن الحسین اس گھو تور گسان تم کی اس روایت نقل کران گسان امام زین العابدین حکم کران امام محمد باقر علیہ السلام ژ گس شام حکومت کس مرکزس من ات حکومت کس مرکزس من ون یمن یہ کرنسی کت کن چھپا پن علم خیرات دن کیاز مسلمان گسن نا شرمند گسن کن جائے مسلمان گسن باج ہند غیر مسلمان کی ام سات چھ اس اس چھ نہیں من سوت کی تاغوت مگر مسئلہ چھ ونکس عالم اسلام علی ابن عبد الملک چھ تاغوت بنی امیہ چھ تاغوت مگر یس یہ مسئلہ پیش ات مز گسن ساری مسلمان ملوث تہ مسلمان گچھ اقتصادی لحاظ واریہ کمزور یم آئی تت دروازس پہ اس دروازہ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم لہذا گس ان کر مدد امام باقر گھان علیہ الصلاۃ والسلام تمن سہ علم دیوان تور واپس ولید ابن عبد الملک کل تھوت تلت روم کن جواب کران یہ سبق یہ اس سبق یہ اس سبق بیان کنس یہ تھو یاد یہ اس باقی ہوں نا تیس تھی امید کر تھی اگر باقین گل کرو نا ہے اسے یوت پکان برو کن تھی کیا چھو نا پکان یہ بےحود چیز یہ بےحود چیز اس امام حسین سر دیتمت اسلام خاطر امام باقر علیہ السلام پن علم اس تمس میراث رسول اکرم صلی اللہ علیہ وسلم سہ بظاہر تمن دیوان تمس دشمن امیر المؤمنین سلام اللہ علیہ سہ پن حقس گزران کمہ خاطر اسلام خاطر یہ امید ہیکہ اسی نش بیہ ہیکہ نہ کنے جائے گست یہ ہیکہ نہ کنے جائے گست پارا چنارس من شین مارا شین کیا مارا پریت جائے کیا شین مارا اخ تحلیل کرو یا مظلوم از بچار نا بیاکھ تہ وچھو تھرٹ چھ یمے مارن چھ یمے زندہ چھ یمے باقی چھ مرد ساری
پارا چنارس چھِ اکھ خصوٗصیت، پارا چنارس منٛز یِم شی چھِ تِم چھِنہٕ سرینڈر کران کینٛہہ. مےٚ چھنہٕ پتہ تۄہہِ منٛز چھا کٲنٛسہِ دوس ووس اسہِ سۭتۍ ٲسۍ پران، اسہِ سۭتۍ ٲسۍ پران، تِہنٛز زنان، تِہنٛدۍ شُرۍ، تِہنٛدۍ بُزرگ، تِم چھِنہٕ سرینڈر کران، تِم چھِ ترجیح دِوان مرنس، سرینڈر چھِنہٕ تِم کران کینٛہہ. آ، تتِچ ایسٹیبلِشمنٹ یۄس چھِ سۄ چھِ تِمن دونٛکھہٕ دِوان، سۄ چھِ دوٚیِم کتھ. یُس یہِ لاس تِمن گژھان چھُ، یُس تِمن نۄقصان گژھان چھُ، تتھ منٛز چھُ بوٚڑ اتھٕ پٲکِستٲنی ایسٹیبلِشمنٹُک. سۄ چھنہٕ تِمن وقتس پٮ۪ٹھ ساتھ دِوان، مگر ییٖتِس کالس تِم ڈٔٹِتھ چھِ تیٖتِس کالس چھِنہٕ تِم دِوان کٲنٛسہِ پکنہٕ کینٛہہ. تِم چھِ تمام مانان منٛز حُسینی، یِتھ وَنان چھِ حیا تمن نظر، تِم چھِنہٕ، تِہنٛز زنان چھِ تِمن بنکرن منٛز تِمن کھٮ۪ن سوزان، اتھ کیٛاہ چھُ کلیشن گوٚپ آسان، تِہنٛدۍ شُرۍ چھِ پِستل ہٮ۪تھ آسان ییٚلہِ جنٛگ چھُ لگان. یِمے کیازِ اگر ٲٹھ قبیٖلہٕ آیا واقعن تتہِ چھا شیا سُنی، تِمن چھا سونین شیٚن سۭتۍ نفرت، شیٚن چھِ سونین سۭتۍ نفرت؟ گٔژھِو تُہۍ کٔرِو اتھ پٮ۪ٹھ تحقیٖق. یہِ ایٚکٕسٹرنل فورس اکھ یُس چھُ سُہ کیازِ چھُ لڑاوان، تٔمِس کیاہ فٲیدٕ اتھ منٛز، یہِ کیاہ دٔلیٖل چھُ؟ تۄہہِ نیرو اکھ بدلٕے اکھ تعلیم. بہٕ چھُس ونان یِم چھِ مظلوٗمانہٕ یِوان شہیٖد کرنہٕ، یِم چھِ تتھ چھُنہٕ کٕہٕنۍ شک، یِم چھِ مظلوٗمانہٕ یِوان شہیٖد، کیازِ یِمن نِش تِم موقعہٕ یِوان نِنہٕ ییٚمہِ سۭتۍ یِم مُقابلہٕ کرہن. ییٚمہِ ساتہٕ برونٛٹھ کُن یِم پکان یِوان چھِ، تمہِ ساتہٕ ایسٹیبلِشمنٹ فورس یِوان چھُ، ہے نیٖرِو سا کٔرِو سا سیٖز فایر، نیٖرِو سا، کھسان چھِ پوٚٹ. یِم چھِ مانان پنٕنہِ حکوٗمتٕکۍ آرڈٲرٕس چھِ یِم مانان. بیاکھ طرف چھِ انان باڈر پٮ۪ٹھ نفر، ؤلِو سا یِیِو سا. حسرت چھُ یہِ کہِ زٔمیٖنس پٮ۪ٹھ گٔے لڑٲے، اکھ عٲلِم پانس ونُن سُہ کرن اعلانہٕ مسجِدِ منٛز أتھۍ سا شیو سا مٲرۍ، تُہۍ وٕچھو حسرت کیاہ چھُ. یہِ چھُنہٕ پارا چِنار، یہِ چھُنہٕ کٔشیٖر، یہِ چھُنہٕ یِم، یہِ چھُ اکھ گلوبل اکھ چیٖز، اکھ تشیع چھُ وٕنکیٚس اکھ حرف تھاوان، تشیع چھُ وٕنکیٚس اکھ کتھ ونان، تہٕ یہِ کتھ چھِ پرٛٮ۪تھ ٹیبلس پٮ۪ٹھ پیٚوان، یہِ مٲنِو تُہۍ. سید الشہدا چھُ وٕنکیٚس پنُن نظریہ ونان، تُہۍ یہِ حُسین نیبرٕ کَنۍ کران چھُو یہِ چھُ تُہُنٛد امام حُسینُن سُہ نظریہ یتھ پٮ۪ٹھ سُہ شہید گوٚو سرزمیٖنے کربلا. کٕہٕنۍ اوس نہٕ، آز چھُو تُہۍ ساسن منٛز نیران. أسۍ چھِ تھاوان پنُن نظریہ، اسہِ چھُ پنُن سِسٹم، أسۍ چھِ یژھان دُنیاہس ونُن ییٚمہِ جنجالہٕ منٛز کِتھ کٔنۍ نیٖرِو، یہِ چھُ سُے اعلان. یِمن مارن نہٕ، یِمن لاین نہٕ، ادٕ کمن لاین، شنگمٕتٮ۪ن لاین نہٕ. فلسطیٖنس منٛز گژھِ کانٛہہ تور چھُ حزب اللہ وول ووتمُت، حزب اللہ کُس، یہِ کُس چھُ یُس ونان چھُ مےٚ چھُ امیٖر امام، امیٖری حُسین و نعمل امیٖر، یہِ چھُ سُہ یُس حُسین حُسین کران چھُ نیران جنٛگ لڑنہِ. أمِس وننی اتھ، یہِ چھُ سیٚزٕے کتھا، اتھ منٛز وننی اسہِ شیا سُنی کُنہِ پٲٹھۍ ترٲیِو کنفلِکٹ، انن یِمن بِچارٮ۪ن یِمن نہٕ ہیٚرِم پوہر کٲم چھُ کران کِہینۍ، تِم بیٚہن تِمے دٔنٛدرٕ وننہِ ییٚمہِ سۭتۍ کنفلِکٹ گژھِ، ونن تِم چیٖز، یہِ چھُ ضروٗری، اتھ چھِ بیک گژھان، یہِ چھِ پتہٕے سارنٕے، یہِ نہ چھُ نٔو کتھا کِہینۍ. بجایے کہِ علمی دٔلیٖل، علمی بحث کران، اورٕ یورٕ چھِ یِم لان تان آسان کران، یہِ پتہٕے چھِ کیاہ دٔلیٖل. وٕنکیٚس چھُ تۄہہِ عزادارن یہِ علمِ حضرت عباس اتھس کیتھ تھاوُن، یہِ چھنہٕ کُنہِ تہِ صوٗرتس منٛز، اتھ چھُ اتھ یُس بُنیاد مضبوٗط گژھِ نہ سۄ گژھِ تُہنٛدِ سۭتۍ، یۄس یہِ موٗل رٹہِ نہ سۄ روزِ تُہنٛدِ سۭتۍ. ییٚلہِ سانٮ۪ن جوانن منٛز، سانٮ۪ن بیٚنٮ۪ن منٛز، سانٮ۪ن کورٮ۪ن منٛز، سانٮ۪ن بُزرگن منٛز کِردارِ حُسینی زِندٕ گژھِ، پتہٕ ہیٚکہِ نہٕ اتھ کٕہٕنۍ مِٹٲوِتھ، کٕہٕنۍ ہیٚکیٚس نہٕ.